السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچو، آز چھُ 12 جوٗن 2021، کلاس سون چھُ فورتھ پرائمری۔ تہٕ سٲنۍ یہِ کِتاب چھِ وٕنکیٚنَس، یعنی پیٖریڈ وٕنکیٚنَس چھِ اَسہِ کٲشُر کشمیٖری، ٹاپِک چھُ ماجہِ ہُنٛد شاو۔ ماجہِ ہُنٛد شاو۔ سٲری کڑان پنٕنۍ کِتاب کٲشُر فورتھ وٲلۍ، صفحہ نمبر کڑان 55۔ تہٕ اتھ منٛز پرو أسۍ گۄڈنیتھٕے کینٛہہ نٔے لفظ، أہنٛدۍ معنی زانو أسۍ، تاکہِ اَسہِ گژھِ سبق سمجھُن آسان۔ واوجار معنی گوٚو وول آسُن، شرارتی۔ آہی گٔے دُعایہِ خٲر، آہی کرٕنۍ گٔے دُعایہِ خٲر کرُن۔ شیٖتل معنی گوٚو شیول تہٕ نرم۔ شاپ معنی گوٚو بد دُعا، شاپ دیُن کیٛاہ گوٚو؟ یعنی بد دُعا۔ یِم چھِ اَتھ منٛز کینٛہہ، یا چھِ أسۍ وَنان پھُٹِج، پھُٹِج معنی گوٚو یہِ سُہ گنٛڈ ہیوٗ، ٹھیلہٕ ہیوٗ، لۄکُٹ پھُٹِج۔ تو یاد؟ کالہِ ٲسۍ نہٕ ریڈیو تہٕ ٹیلی ویژن۔ شُرۍ ٲسۍ کال کھٮ۪تھ نانہِ برٛونٛہہ کنہِ دٔلیٖل بوزنہِ بیہان۔ ہی مال دٮ۪د ٲس نیٚچوِ سٕنٛزٕ ترٛےٚ کورِ سرِ شام آیہِ آگادِ گژھان۔ اَکہِ لٹہِ ووٚننکھ تٔمۍ، "از ونو بہٕ تیٚلہِ دٔلیٖل، ییٚلہِ تُہۍ اکھ اکھ رُت سوال پرٛژھِو۔" کوریو مون۔ گۄڈٕنِچ کورِ پرٛژھُس، "آفتابس کیازِ چھُ یوٗت تژر؟" دوٚیمہِ کورِ پرٛژھُس، "واو کیازِ چھُ وولان؟" ترٛیٚیمہِ کورِ پرٛژھُس، "زوٗنہِ کیازِ چھُ شہجار؟" یعنی أسۍ چھِ وٕچھان زوٗن چھِ ژیٖرۍ چمکان، مگر چمکان تہِ ٲسِتھ باوجوٗد چھُ آسان یہِ شہجار اَتھ، یعنی یہِ چھَنہٕ تٔژ آسان کِہیٖنۍ۔ آفتاب چھُ آسان دۄہَس چمکان، یہِ چھُ توٚت آسان، گرم آسان، گرمی دِوان، ہُہ چھُنہٕ دِوان گرمی کِہیٖنۍ۔ واو کیازِ چھُ وولان؟ وولان معنی گوٚو، یہِ چھُ واو، یہِ راتھ اوس ہوا، طوٗفان اوس، یہِ چھُ وولان، یعنی یہِ چھُ کُلۍ کٔٹۍ کڑان، پھٕٹراوان، پَش تُلان مکانن، یعنی یہِ چھُ آسان صحیح تیزس منٛز۔ یِتھے پٲٹھۍ چھُ آز یِہوٚے سبق پران أسۍ، یعنی ماجہِ ہُنٛد شاپ۔ ہی مال دٮ۪دِ گٔے یِتھۍ رٕتۍ سوال بوٗزِتھ سٮ۪ٹھاہ خۄش۔ دوٚپنکھ، "شاباش، بوٗزِو سٲنۍ جواب۔" یعنی تۄہہِ کوٚروٕ سوال ترٛےٚ، بہٕ ووٚنمو اُہُنٛد جواب۔ دپان، پرٛانہِ زمانہٕ ٲسۍ آفتاب تہٕ واو بٲے بارٕنۍ تہٕ زوٗن ٲسٕکھ بیٚنہِ۔ یہِ چھِ یِمن وَنان، ہی مال دٮ۪دِ، یِمن نیٚچوِ سٕنٛدٮ۪ن کورٮ۪ن ترٛٮ۪ن ووٚننکھ، یِمن پرٛژھُکھ سوال ترٛےٚ۔ یہِ چھِ یِمن وَنان، بہٕ وَنمو یِمن اُہُنٛد جواب۔ وَنان، پرٛانہِ زمانس منٛز ٲسۍ ترٛےٚ بٲے بارٕنۍ۔ زٕ ٲسۍ بٲے، آفتاب تہٕ بیٚیہِ واو اوس بٲے، تہٕ بیٚیہِ ٲسٕکھ بیٚنہِ، تٔمِس اوس ناو زوٗن۔ یِم ٲسۍ دوٗر کتھ تام جایہِ زامٕتۍ۔ موج ٲسٕکھ بُڈیمٕژ تہٕ مول اوسُکھ روومُت۔ خبر کتہِ اوسُکھ ماتامال۔ تہِ اوس نہٕ پتہ کینٛہہ، ماتامال گوٚو گوٚبرو ماجہِ ہُنٛد مالیُن۔ ییٚتہِ مٲج آسہِ زامٕژ، ییٚتہِ ماجہِ ہُنٛد مول موج آسہِ، بٲے آسان، تتھ چھِ ونان ماتامال۔ ماجہِ ہُنٛد مالیُن۔ اَکہِ دۄہ گٔے تِم ماتامال سالس۔ آفتابن تہٕ واون کھیوٚو یڈ بٔرِتھ سال۔ ییٚلہِ یِم گٔے ماتامال سالس، ترٛیٚشوَے بٲے بارٕنۍ، آفتابن تہٕ واون کھیوٚو یہِ تتہِ اوس تِمن روٚنمُت ماز بتا، تہِ کھیوٚو یِمن سورُے یڈ بٔرِتھ۔ اما پوٚز زوٗنہِ پیٚیہِ مٲج یاد۔ یعنی اکثر چھِ آسان کورِ مٲج زیادٕ ٹٲٹھ۔ أمِس پیٚیہِ پنٕنۍ مٲج یاد کھٮ۪وان کھٮ۪وان، بتہٕ کھٮ۪وان کھٮ۪وان۔ تٔمۍ کھیوٚو اوٚڑُے تہٕ اوٚڑ تھووُن پھُٹجہِ گٔنٛڈِتھ ماجہِ کیُتھ۔ وَنان، تٔمۍ کھیوٚو اوٚڑُے۔ ماز اوسا، ماز اوسُس، بَتہٕ اوسُس، کیٛاہ اوسُس؟ تٔمۍ کھیٚیہِ أڑۍ ہن، أڑۍ ہن کیٛاہ تھووُن؟ دَجہِ منٛز تھووُن یہِ گٔنٛڈِتھ، گنٛڈ کٔرِتھ۔ واپس یِوان پیٚیہِ آفتابس تہٕ واوس اتھ پھُٹجہِ پٮ۪ٹھ نظر۔ ییٚلہِ واپس آے گرٕ کُن، آفتابس تہٕ واوس، یِمن دۄن بٲے بارنٮ۪ن پیٚیہِ أمِس بیٚنہِ ہٕنٛدِس اتھٕ دَجہِ کُن، اتھ ٹھیلس کُن نظر۔ زوٗنہِ دوٚپُکھ، "پھُٹِج دِ اَسہِ۔" أمِس بیٚنہِ ووٚنُکھ، "یہِ پھُٹِج دِ اَسہِ، یہِ دَجہِ منٛز یہِ گٔنٛڈِتھ چھِ کیٛاہ تہٕ یہِ دِ اَسہِ۔" زوٗنۍ مونُکھ نہٕ کینٛہہ، زوٗنۍ موننَکھ نہٕ۔ ٲخٕر نیوٗہَس تِمو پھُٹِج اَتھٕ موٗرِتھ۔ یعنی یِمو بٲے بارنیو رٔٹٕکھ یہِ بیٚنہِ، ہیوٚتہَس مُسلہٕ وٲلِتھ، یعنی اَتھٕ موٗرِتھ ہیوٚتہَس یہِ، ژٔلِس یہِ پھُٹِج ہٮ۪تھ، یہِ دٔج ہٮ۪تھ۔ گۄڈٕ کوٚرُکھ تٔمۍ زارٕ پار، یعنی أمۍ کَرِ زوٗنہِ زارٕ پار، ہے مت نیٖتو پھُٹِج۔ یہِ پھُٹِج چھَم ماجہِ کِژھ، مےٚ چھِ یہِ تُلمُت، یہِ اَتھ لِفافَس منٛز، اَتھ دَجہِ منٛز یہِ ماجہِ کِژھ کینٛژھا۔ تٔمۍ دوٚپُس، موج چھِ بُڈ۔ یِم ٲسۍ بٲے بارٕنۍ شرٲرتہٕ، یِمن کیٛاہ وَنو؟ ہے، سۄ موج چھِ بُڈیمٕژ، سُہ کیٛاہ کھیٚیہِ یہِ ماز؟ سُہ چھَنہٕ سال کھٮ۪وان، سُہ کھیٚیہِ نہٕ یہِ سال کینٛہہ۔ أسۍ کھٮ۪مو ماجہِ ہٕنٛز ہن تہِ پانسٕے۔ وۄنۍ أسۍ کھٮ۪مو پانسٕے یہِ ماجہِ، سُہ کھیٚیہِ نہٕ کینٛہہ، سُہ یا بُڈیمٕژ چھِ یہِ۔ زوٗنہِ ہیوٚت وَدُن، یعنی أمۍ کورِ، ییٚمِس ناو اوس زوٗنہِ، أمۍ ہیوٚت وَدُن۔ بُتھِ بُتھِ دِتُن، دِوان چھِ بُتھِ بُتھِ، کورِ چھِ دِوان اکثر بُتھِ بُتھِ۔ ییٚلہِ یِمن کانٛہہ چیٖز یا کانٛہہ زیٖر کَرِ کینٛہہ کَرِ یا بیٚیہِ کینٛہہ، یا بوے ستایَکھ، مگر کَرِ ہے کیٛاہ؟ ہُمو بارنیو مۄکلوو ماجہِ ہٕنٛز ہن تہِ کھٮ۪تھ۔ ووٚن، یہِ کیٛاہ کَرِ ہے یِمو، ییٖتِس کالَس ہُمو بٲے بارنیو دۄیو کھیوٚوُکھ أمۍ سُنٛد ماجہِ ہُنٛد حِصہٕ۔